بسم الله الرحمن الرحيم۔ نمازِ حاجت کیٛاہ؟ یہِ منٛگٮ۪س تہِ دِیَس۔ کیٛاہ؟ ویسے چھَس دِنچی راتھ۔ یہِ چھُ سہل تہٕ آسان، البتہ زیٖٹھ چھِ۔ کیٛاہ چھِ؟ یاد تہِ روزِ الحمدللہ۔ یِم چھِ ژور رکٲژ پرنہِ یِکوَٹَے، یِتھ کٲٹھۍ أسۍ سۄنتٕچ ژور رکن پران۔ کیٛاہ پران؟ لاسٹس ژور رکٲژ پٔرِتھ، پتہٕ دۄشوٕے طرفہٕ سلام پھِران۔ اتھ منٛز کیٛاہ چھُ کرُن؟ صرف الحمد شریف تہٕ قل ہو اللہ پرُن۔ کیٛاہ؟ روزیا یاد؟ الحمد، قل ہو اللہ، الحمد، قل ہو اللہ، الحمد، قل ہو اللہ، الحمد، قل ہو اللہ۔ مگر اتھ منٛز چھُ قل ہو اللہ پرُن زیادٕ۔ کیٛاہ چھُ پرُن؟ گۄڈٕنِچ رکٲژ منٛز پرُن 10 لٹہِ، دوٚیمہِ منٛز 20 لٹہِ قل ہو اللہ احد، ترٛیٚیمہِ منٛز 30 لٹہِ، ژوٗرمہِ منٛز 40 لٹہِ۔ گوٚو یاد روٗد، ژۄشوٕنی رکٲژن منٛز الحمدللہ تہٕ ضمہِ سوٗرٕ کیٛاہ چھُ پرُن؟ قل ہو اللہ۔ الحمد شریف، قل ہو اللہ۔ الحمد شریف۔ بس قل ہو اللہ چھِ تعداد یوت بڑاوٕنۍ۔ گۄڈٕنِچ رکٲژ منٛز 10 لٹہِ، کٔژِ لٹہِ؟ پتہٕ کرُس بیٚیہِ 10 پٮ۪ٹھ۔ دوٚیمہِ منٛز، ترٛیٚیمہِ منٛز، ژوٗرمہِ منٛز، پتہٕ پھِر سلام۔ پتہٕ پھِر۔ نہ، یہِ روزیا یاد کِنہٕ نہٕ؟ یہِ سہل چھُ۔ الحمد، قل ہو اللہ، کیٛاہ؟ الحمد، ژۄشوٕنی رکٲژن۔ البتہ 10، 20، 30، 40۔ پھِرُن سلام، کیٛاہ؟ بس مۄکلے نماز۔ امہِ پتہٕ چھُ یِہوٚے قل ہو اللہ پرُن 50 لٹہِ۔ کٔژِ لٹہِ؟ گوٚو وۄنۍ بنیو اتھ ترتیٖب 10، 20، 30، 40۔ سلام پھِرِتھ 50، سلام پھِرِتھ۔ سلام پھِرِتھ چھُ سہل گٔنٛزراوُن۔ نمازِ منٛز تہِ ہٮ۪کو گٔنٛزرٲوِتھ گنٹن پٮ۪ٹھ۔ مگر فرمووُکھ، یہِ چھُ قرآن پاکُک دِل، قرآن پاکُک۔ فرمووُکھ، یُس قریب المرگ آسہِ، قریب ال، یعنی باسہِ وۄنۍ چھُ کیٛاہ؟ رفتنی۔ شاندس پٮ۪ٹھ کٔرِوس تلاوت سورہ یاسینٕچ۔ کمِچ؟ سکرات گژھٮ۪س سہل تہٕ آسان۔ سکرات گژھٮ۪س۔ انداز لگٲیِو، پانہٕ پوٚر نہٕ مردن کینٛہہ۔ یہِ کٔمۍ پوٚر؟ یہِ پوٚر زِندن، یُس أمِس شاندس پٮ۪ٹھ چھُ۔ مگر اثرات پیٚیہِ کٔمِس پٮ۪ٹھ؟ تٔمِس گوٚو موت سہل۔ تہٕ یُس وۄنۍ پانہٕ پرِ، کیٛاہ؟ ییٚمِس پننِس سیٖنس منٛز آسہِ، پتہٕ آسہِ وُمرِ صُبحس یا شامس تلاوت اکہِ لٹہِ اتھ، اکھ گٔے ہۄ تلاوت، سُہ گوٚو ٲستٕے، یہِ گوٚو وظیفہٕ، یہِ گوٚو تٔمِس کوتاہ سہل تہٕ آسان گژھِ ٲخری وقت۔ گٔے یِم زٕ چیٖز، اکھ نماز، بیٚیہِ تلاوت۔ ترٛیٚیِم چھُ تسبیحات۔ کیٛاہ؟ ترٛیٚیِم چیٖز کیٛاہ چھُ؟ یِمن تسبیحاتن ترغیب چھِ پانے دِژمٕژ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ اتھ منٛز چھُ اکھ یِوان ترٛیٚیِم کلمہٕ، کٔژِم؟ یہِ چھُ معراجُک تحفہٕ۔ کمیُک؟ کُس؟ تۄہہِ آسہِ بوٗزمُت سُہ۔ نماز تہِ چھُ تحفہٕ معراجُک، ترٛیٚیِم کلمہٕ تہِ چھُ تحفہٕ۔ سوال، سُہ کِتھ کٲٹھۍ چھُ معراجُک تحفہٕ؟ ملاقات گوٚو ابراہیم علیہ الصلوۃ والسلامس سۭتۍ۔ ابراہیم علیہ السلام فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ واپس تشریف نِیِو، کیٛاہ نِیِو؟ پننِس اُمتس ؤنۍزیو میٲنۍ سلام۔ کیٛاہ ؤنۍزیوس؟ کیٛازِ ابراہیم علیہ السلامس چھِ زبردست ٹٲٹھ یہِ اُمت۔ کیٛاہ چھِ؟ أسۍ چھِ تتھ ملتس پٮ۪ٹھ۔ أسۍ چھِنا صُبحٲے پران، اصبحنا واصبح الملک للہ رب العالمین۔ اصبحنا علی فطرۃ الاسلام وکلمۃ الاخلاص وعلی دین نبینا محمد صلی اللہ علیہ وسلم وعلی ملۃ ابینا ابراہیم حنیفا مسلما وما کان من المشرکین۔ یہِ چھُ زیوٗٹھ موضوع، یہِ تھاوو بہٕ أتتھٕے۔ فرموس، سلام ؤنۍزِ پننِس اُمتس، سلام ؤنۍزِ۔ کتابن منٛز چھُ لیکھِتھ، یتھ مجلس منٛز یہِ سلام بوزو، کیٛاہ؟ بوزن وٲلۍ گژھن تمہِ ساتہٕ ونن، وعلیہ السلام ورحمۃ اللہ وبرکاتہ۔ سانہِ طرفہٕ تہِ ٲسِن سلام ابراہیم علیہ الصلوۃ۔ بعد سلام فرمٲیزیو پننِس اُمتس کہِ جنت چھُ مٲدان خٲلی، کیٛاہ چھُ؟ مکان وکان گٔیِس ٲستھٕے، مگر باغاتھا واغاتھا چھِنہٕ تتہِ کینٛہہ۔ پننِس اُمتس فرمٲیِو، تتھ لٲگِو کُلۍ۔ کیٛاہ لٲگِو؟ مگر ییٚتی کُلۍ لگہِ نہٕ تتھ۔ کانٛہہ دپہِ، بہٕ لاگس بلغاریا ہُہ۔ نہ، یِم سڑن ییٚتھی، کل من علیہا۔ تِمن فرمٲیِو، کُلۍ لٲگِو کُلۍ۔ کیٛاہ کُلۍ؟ فرمووُکھ، ترٛیٚیِم کلمہٕ ؤنۍزیوکھ پرُن۔ کیٛاہ؟ ترٛیٚیِم کلمہٕ پوٚرُکھ اکہِ لٹہِ تہٕ اکھ کُل لوٚگ، 100 لٹہِ پوٚرُکھ تہٕ 100 کُلۍ۔ وۄنۍ دَپہِ کُنہِ ساتہٕ، ہے، مےٚ 5-10 ساس پٔرۍ، وۄنۍ کتھ مےٚ زیادٕ چھا؟ ییٚتہِ اگر دَپوس، ییٚتٮ۪ن چھُ 1 کنال زٔمیٖن، ہُتٮ۪ن چھِ 5، ژٕ کُس رَٹَکھ؟ نہ سا، 5 وولٕے رَٹو۔ دَپوس، نہ، ژےٚ نِش وٲنٛس تیٖژ زیادٕ، ژےٚ چھی کَمٕے 2 ؤری۔ دوٚپُن، نہ حظ، وۄنۍ توتہِ شُرٮ۪ن روزِ، کٕمَن روزِ؟ اگر دَپوس، ہے، ژےٚ چھے وۄنۍ، دَپہِ، نہ حظ، توتہِ ؤریَس کَرَس آرام۔ فٲنی دُنیا خٲطرٕ اِنسان دَپان، مےٚ گژھِ آسُن واریاہ۔ کیٛاہ گژھِ آسُن؟ کیٛاہ؟ یُس عالم آسہِ ابداً، تَتہِ کَتھ ضوٚرَتھ آسہِ؟ ہاں؟ اسلیے فرمووُکھ، اکھ کُل دیُتُن، یہِ اکھ سبحان اللہ پوٚرُن ترٛیٚیِم کلمہٕ، اکھ کُل لوٚگُس۔ 10 لٹہِ پوٚرُن تہٕ تَتہِ چھُ ابداً۔ چھُنہ وۄنۍ معراجُک تحفہٕ؟ دوٚیِم گوٚو درود شریف۔ کیٛاہ؟ یوٗتاہ خۄش گژھِ تیوٗتاہ پَرو۔ مگر اَڑٮ۪ن چھِ ترٛاوان ذہنَس منٛز شیطٲنی وسواس چھُ، اگر ژےٚ ذِکر اذکار زیادٕ کوٚرُکھ، ژےٚ گوٚژھُے نہٕ گژھُن کینٛہہ۔ کیٛاہ؟ واریاہ چھِنہ وَنان، ہَتہٕ حظ، أمِس گوٚژھ نہٕ کینٛہہ ہیٚرِ بۄن گژھُن۔ ہیوٚر بۄن چھُ گژھان، یُس مٲتھٕر کمایہِ۔ کُس؟ تٔمِس گژھِ ہیوٚر بۄن۔ یُس یہِ ذِکر اذکار کرِ، اوراد وظائف پرِ، دوستو، تٔمِس چھا پروایا کینٛہہ؟ کثرت درود شریف۔ نعت خوان فرماوان، کاسہِ مٲلِک تٔمِس پریشٲنی، کاسہِ مٲلِک تٔمِس، آسیَس دم بدم خیالِ نبی، آسیَس دم بدم۔ درود شریفٕے یوت چھُ سُہ وظیفہٕ یتھ ژورن قٕسمن ہُنٛد نفع چھُ۔ کٔژن؟ ترٛیٚیمِس کلمس چھُ پنُن نفع، مگر یتھ ہیٚکہِ نہٕ سُہ امہِ اعتبار مقابل کٔرِتھ۔ سوال، اتھ کیٛاہ چھُ ژورو طرفو؟ اتھ چھِ ژور قٕسم۔ کٔژ؟ نمبر 1، درود شریف پوٚرُن اکہِ لٹہِ۔ کٔژِ لٹہِ؟ 10 رحمتہٕ گٔیَس نٲزِل۔ کٔژ؟ اکھ رحمت نہٕ، 10 رحمتہٕ گٔیَس نٲزِل، 10 درجہٕ گٔیَس بُلند، 10 گۄناہ گٔیَس معاف، 10 نیکی آسہِ لیکھنہٕ نامۂ اعمالس۔ سیوٚدُے کتھا، استغفار ما ووٚن أمۍ؟ یا اللہ، أمۍ پوٚر درود شریف، فرموو، ژےٚ پوٚرُتھ درود شریف، 10 گۄناہ کوٚرے معاف، 10 گۄناہ کوٚرے، 10 درجہٕ کوٚرے۔ یُتھ ثواب چھُنہٕ بیٚیہِ کُنہِ عملہِ کِہیٖنۍ۔ اس لیے ترٛیٚیِم کلمہٕ تہِ آسو پران، ہتھ پروا، زٕ پروا، درود شریف۔ ترٛیٚیِم گوٚو استغفار۔ کیٛاہ؟ اتھ چھُ پنُن اثر۔ ڈوٗن تہِ بنوو پروردگارنٕے، بادُم تہِ بنوو پروردگارنٕے، چھا؟ مگر ڈوٗنِس چھُ پنُن اثر، بادمس چھُ پنُن اثر۔ اَسہِ چھُ سا کِنہٕ نہٕ؟ ڈوٗن ہیٚکہِ نہٕ بادمہٕ سٕنٛز کٲم دِتھ، بادُم ہیٚکہِ نہٕ ڈوٗنِس کٲم دِتھ کینٛہہ۔ ژوٗنٛٹھ تہِ بنوو تٔمی پروردگارن، ٹنٛگ تہِ بنوو تٔمی پروردگارن، مہرٲج تہِ بنوو تٔمی پروردگارن، ڈلسن تہِ بنوو۔ اس لیے پنٕنۍ پنٕنۍ اثرات۔ کیٛاہ؟ استغفارس چھِ پنٕنۍ فضیلت۔ استغفارس کیٛاہ فضیلت چھِ؟ فرمووُکھ طوبیٰ۔ کیٛاہ؟ طوبیٰ۔ امیُک معنی گوٚو بشارت بوزنٲیِون۔ کیٛاہ؟ خوشخبری ؤنِو۔ کٔمِس حظ؟ لمن وجد فی صحیفتہ استغفارا کثیرا۔ تٔمِس میٲنِس اُمتِس ؤنِو بشارت۔ تٔمِس میٲنِس اُمتِس ؤنِو۔ تٔمِس اُمتِس ییٚلہِ مٲدانِ محشرس منٛز تٔمِس نامۂ اعمال دِن، کیٛاہ دِن؟ سُہ ییٚلہِ نامۂ اعمال کھولہِ، کِتاب آسہِ نا یہِ، کِژھ آسہِ تہِ زانہِ اللہ تعالیٰ، مُژرایہِ، اَتہِ پیٚیَس نظر، اَتہِ پیٚیَس، أمۍ چھُ کثرت سان استغفار پوٚرمُت۔ کیٛاہ؟ لمن وجد فی صحیفتہ استغفارا، ژےٚ چھَس نا پنٕنۍ فضیلت؟ ژوٗرِم کلمہٕ گوٚو لا الہ الا اللہ۔ کیٛاہ؟ لا الہ الا اللہ، لا الہ، لا الہ۔ منٛز منٛز پوٚرُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم کٔژ تسبیحات بنے؟ ژور تسبیحات۔ ترٛیٚیِم کلمہٕ، درود شریف، استغفار تہٕ لا الہ الا اللہ۔ اَمہِ پتہٕ چھُ بیٛاکھ اہم مسلہٕ، ییٚلہِ انسان ذکر و اذکار کران چھُ، نوافلن ہٕنٛز کثرت چھُ کران، تٔمِس چھُ آسان پرہیز۔ کیٛاہ؟ تٔمِس چھُ آسان، پرٛٲنۍ مشایخ ٲسۍ پرہیز تھاوان، ہُہ کھیٚزِ نہٕ، یہِ کھیٚزِ نہٕ۔ مگر تَمہِ پتہٕ آے مشایخ، تِمو ییٚلہِ لُکن کُن نظرا ترٛٲو، فرمووُکھ، ہے، پرہیز چھُنہٕ کُنی۔ کیٛاہ؟ کھٮ۪نس چٮ۪نس چھُنہٕ پرہیز کینٛہہ، یہِ خۄش گژھِ تہِ کھیٚیہِ۔ مگر حدیث پاکس منٛز چھُ، مومن چھُنہٕ بوٚچھ آسان کینٛہہ۔ کیٛاہ؟ مومن چھُنہٕ؟ آ، مگر مومنس گژھِ نہٕ ملال گژھُن کینٛہہ۔ کمیُک؟ بٲگِر خانہِ ہُنٛد ملال، کُلچہِ ووڑُک ملال، رِستہٕ پھوٚلیُک ملال۔ مشایخ چھِ فرماوان، ییٚمِس انسانس ملال آسہِ گژھان، کیٛاہ؟ کمیُک؟ یِمنٕے چیٖزن ہُنٛد، تٔمِس چھُ بۄچھر۔ تٔمِس کِتابن منٛز چھُ لیکھِتھ، ییٚمِس بۄچھر آسہِ، ہوس آسٮ۪س، یہ دل کی بیماری ہے، یہ دل کی۔ قرآن پاکن فرموو، مومن چھُ کمٕے شۄنٛگان۔ مومن چھُ؟ کٔمۍ فرموو؟ مومن چھُ کمٕے۔ حدیث مبارکس، مومن چھُ کمٕے کھٮ۪وان۔ مومن چھُ۔ رواہ البخاری و ترمذی۔ تہٕ بہرحال فرمووُکھ، چلو، اتھ چھُنہٕ پرہیز کینٛہہ۔ ہاں، پرہیز چھُ گۄناہن۔ کتھ؟ پرہیز چھُ۔ پیٖر صٲب اوس فرماوان کہِ ساروی کھۄتہٕ زیادٕ پرہیز چھُ گۄڈٕنیتھ أچھن۔ کتھ؟ تمہِ پتہٕ گوٚو زیٚوِ، تمہِ پتہٕ گوٚو۔ تِم کیٛاہ ٲسۍ فرماوان اردو پٲٹھۍ؟ تِم ٲسۍ فرماوان کہِ گناہوں کی وادی کا صدر دروازہ، گناہوں کی وادی کا انسان کی آنکھ ہے، انسان کی۔ بیٚیہِ ٲسۍ فرماوان، جس کی آنکھ قابو میں نہیں، اس کا دل بھی قابو میں نہیں۔ بیٚیہِ بُزرگن فرموو حال حالٕے کینٛہہ کال برونٛٹھ، تٔمۍ فرموو، اُمت چھِ أچھن ہٕنٛدِس گۄناہس منٛز مُبتلا۔ اُمت چھِ موبایلس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ کیٛازِ نیٚبرٕ کنہِ چھِنہٕ تیٖتۍ گۄناہ گژھان، ییٖتۍ کتٮ۪ن گژھن؟ اسے بڑٕ احتیاط چھُ کرُن۔ نمبر 2، زٮ۪و۔ نمبر 2، أکۍ صاحب صٲبن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت، مےٚ متعلق ما چھُو تۄہہِ اندیشہِ کہِ مےٚ ما گژھِ کوتٲہی کُنہِ اعتبارٕ؟ کیٛاہ؟ یعنی زندگی گُزارٕ بہٕ تہٕ مےٚ فرمٲیتو، مےٚ ما گژھِ کوتٲہی، تۄہہِ ما چھُو باسان پننہِ نوٗرِ بٲطنہٕ سۭتۍ؟ فرمٲیتو مےٚ۔ فرموس، آ، چھُم۔ کیٛاہ؟ اندیشہِ چھُم کہِ ژےٚ گوٚژھُے نہٕ نۄقصان واتُن۔ کمیُک حض اندیشہِ چھُ؟ فرموس، کیٛاہ؟ یہِ فرمونس نہٕ کہِ لسان، نہ، ہووُہس۔ کیٛاہ؟ یِتھ کٲٹھۍ نمو دۄیو انگُشتہِ مُبارکو سۭتۍ رٔٹٕکھ پنٕنۍ زبٲنہِ مُبارک، یِتھ کٲٹھۍ پتہٕ کوٚرُکھ۔ فرموس، ییٚمیُک اندیشہِ چھُم۔ کمیُک؟ یعنی ژےٚ ما واتی نۄقصان کمہِ سۭتۍ؟ اس لیے احتیاط کٔرۍزِ، اس لیے۔ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، اُمتٕکۍ بے شمار افراد، نمازِ منٛز آسہِ نہٕ تِمو کوتٲہی کٔرمٕژ کینٛہہ، تلاوتس منٛز کوتٲہی، مگر توتہِ لگن، گژھن دوزخس۔ کۭتِس کالس گژھن، تہِ زانان اللہ تعالیٰ۔ سوال کیازِ؟ زیٚیہِ ہِنٛدِ موٗجوٗب۔ کمہِ موٗجوٗب؟ کیازِ تِمو آسہِ زیٚیہِ سۭتۍ تکلیف واتنومُت بیٚیِس، عٲبت غٲبت، الزام وغیرہ۔ بہرحال، شبِ برات کیٛاہ؟ براتُک معنی گوٚو کانٛہہ بری کرُن۔ کیٛاہ؟ اتھ کیٛازِ فرموو برات؟ امیُک معنی گوٚو، آز چھُ پروردگار گۄناہ گارن بری کران، دپان، گٔژھِو مےٚ بخشو۔ کیٛاہ؟ گٔژھِو نیٖرِو بخشو، گٔژھِو۔ مگر یِتھ نہٕ پگہٕے پٮ۪ٹھ کٔرِو گڑبڑ۔ کیٛاہ فرمایہِ پروردگار؟ پٔتمِس بخش مےٚ، پٔتمِس۔ وۄنۍ روٗزِ حصس منٛز۔ کیٛاہ روٗزِ؟ یِتھ کٲٹھۍ حدیث پاکس منٛز ییٚلہِ حٲج مۄکلاوان چھُ حج، کیٛاہ چھُ؟ پتہٕ ییٚلہِ نیران چھُ جدہ کُن، تٔمِس چھُ ملٲیِک ونان، ہو حاجا، کیٛاہ؟ پرٛٲنۍ گۄناہ گٔے معاف، کیٛاہ؟ مگر وۄنۍ روٗزِ حصس منٛز، وۄنۍ روٗزِ۔ یِتھ کٲٹھۍ نہ کانٛہہ لۄکُٹ بچہٕ چھُنہ پلو کران مٲلہٕ، تتھ آسان رس تہِ لاریومُت، رب تہِ لاریومُت، پتہٕ چھِ موج تتھ چھلان اصل پٲٹھۍ صفن، پتہٕ دپان چھِ، گوٚبرو، وۄنۍ کٔرۍ زِ احتیاط، وۄنۍ کٔرۍ زِ، یِتھ نہٕ وۄنۍ خراب کرِ، وٕچھ نپہٕ نپہٕ کٔرِتھ تھٲے مےٚ پلو۔ اللہ تعالیٰ فرمان، مےٚ کوٚرنوکھ ژٕ نپہٕ نپہٕ، کیٛاہ کوٚرنوکھ؟ وۄنۍ یِتھ نہٕ بیٚیہِ ژٕ کیٛاہ گژھکھ؟ مُبتلا گژھکھ کٕمن منٛز؟ یِمنٕے گۄناہن منٛز۔ یِمن گۄناہن چھِ سیٲہی تہِ، یِمن گۄناہن چھِ بدبوٗ تہِ۔ کیٛاہ؟ خدایا نجات۔ یِمن گۄناہن چھِ سیٲہی، یِمن گۄناہن چھِ بدبوٗ۔ بہرحال، سوال چھُ شب کیٛاہ چھُ؟ اتھ منٛز کۄس عمل کرو؟ کانٛہہ عمل چھنہٕ متعین آمٕژ کرنہٕ۔ اکٲے عمل کرِ انسان، سُہ تھکہِ۔ اہن حض، 4 گنٹن، 5 گنٹن کتہِ کرِ تلاوت؟ سُے تھکہِ، بہٕ تھکہٕ۔ مےٚ چھُنہٕ پتہ یہِ بیٛاکھ تھکہِ کِنہٕ بہٕ وَنہٕ پنُن۔ اس لیے فرموس مختلف عبادتہٕ۔ کیٛاہ؟ تلاوت تہِ کرِ، نماز تہِ پرِ، دعا تہِ منگہِ، درود شریف تہِ پرِ، یِم سٲری چیٖز۔ مگر چوٗنٛکہِ آز چھِ فرصت، کیٛاہ؟ نمازِ زٕ وَنہٕ بہٕ کٔژ؟ ٲخری کلام۔ یہِ چھُنہٕ کینٛہہ کہِ ہے، ییٚتھۍ شبس منٛز پٔرِو یہِ، نہ، یہِ چھُ لیکھِتھ کُنہِ ساتہٕ تہِ پٔرِو۔ کیٛاہ؟ مگر سیوٚدُے کتھا چھِ، ییٚلہِ اَسہِ موقعہٕ دیُت پروردگارن، تہٕ تیٚلہِ کیٛازِ کرو نہٕ اَتھ، یہِ ہسا یہِ، فٲیدٕ تُلو اَتھ موقعس؟ یِم چھِ زٕ نمازٕ۔ کٔژ؟ أکِس چھِ وَنان نمازِ حاجت۔ کیٛاہ؟ کیٛاہ چھِ وَنان؟ بیٚیِس چھِ وَنان نمازِ تسبیح۔ نمازِ۔ ییٚلہِ اِنسان یِم زٕ پَرِ نا، گٲنٛٹہٕ گژھِ أتھۍ سۭتۍ، بلکہِ 2 گٲنٛٹہٕ تہِ ہیٚکن لٔگِتھ۔ کٔژ؟ نمازِ حاجت کیٛاہ؟ یہِ منٛگٮ۪س تہِ دِیَس۔ کیٛاہ؟ ویسے چھَس دِنچی راتھ۔ یہِ چھُ سہل تہٕ آسان، البتہ زیٖٹھ چھِ۔ کیٛاہ چھِ؟ یاد تہِ روزِ الحمدللہ۔ یِم چھِ ژور رکٲژ پرنہِ اِکوٹے، یِتھ کٲٹھۍ أسۍ سۄنتٕچ ژور رکن پران۔ کیٛاہ پران؟ لاسٹس ژور رکٲژ پٔرِتھ پتہٕ دۄشوے طرفہٕ سلام پھِران۔ اتھ منٛز کیٛاہ چھُ کرُن؟ صرف الحمد شریف تہٕ قل ہو اللہ پرُن۔ کیٛاہ؟ روزیا یاد؟ الحمد، قل ہو اللہ، الحمد، قل ہو اللہ، الحمد، قل ہو اللہ، الحمد، قل ہو اللہ۔ مگر اتھ منٛز چھُ قل ہو اللہ پرُن زیادٕ۔ کیٛاہ چھُ پرُن؟ گۄڈٕنِچ رکٲژ منٛز پرُن 10 لٹہِ، دوٚیمہِ منٛز 20 لٹہِ قل ہو اللہ احد، ترٛیٚیمہِ منٛز 30 لٹہِ، ژوٗرمہِ منٛز 40 لٹہِ۔ گوٚو یاد روٗد، ژۄشوٕنی رکٲژن منٛز الحمدللہ تہٕ زمہِ سوٗرٕ کیٛاہ چھُ پرُن؟ قل ہو اللہ۔ الحمد شریف، قل ہو اللہ، الحمد شریف۔ بس قل ہو اللہ چھِ تعداد یوت بڑاوٕنۍ۔ گۄڈٕنِچ رکٲژ منٛز 10 لٹہِ، کٔژِ لٹہِ؟ پتہٕ کرُس بیٚیہِ 10 پٮ۪ٹھ، دوٚیمہِ منٛز، ترٛیٚیمہِ منٛز، ژوٗرمہِ منٛز، پتہٕ پھِر سلام، پتہٕ پھِر۔ نہ، یہِ روزیا یاد کِنہٕ نہٕ؟ یہِ سہل چھُ۔ الحمد، قل ہو اللہ، کیٛاہ؟ الحمد، ژۄشوٕنی رکٲژن۔ البتہ 10، 20، 30، 40۔ پھِرُن سلام، کیٛاہ؟ بس مۄکلے نماز۔ امہِ پتہٕ چھُ یِہوٚے قل ہو اللہ پرُن 50 لٹہِ۔ کٔژِ لٹہِ؟ گوٚو وۄنۍ بنیو اتھ ترتیٖب 10، 20، 30، 40۔ سلام پھِرِتھ 50، سلام پھِرِتھ۔ سلام پھِرِتھ چھُ سہل گٔنٛزراوُن۔ نمازِ منٛز تہِ ہٮ۪کو گٔنٛزرٲوِتھ گنٹن پٮ۪ٹھ۔ تمہِ پتہٕ کیٛاہ چھُس کرُن؟ زٕ کامہِ۔ کٔژ؟ درود شریف۔